إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر. صلوات. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمہِ مجلس کہِ برکت ٲسِن تمام ییٚمہِ مجلس ہٕنٛدۍ فیوضات، حسنات اسہِ سارنٕے نصیب انشاءاللہ۔ تہٕ وجود مقدس صاحب العصر حضرت امام زمان عجل اللہ تعالیٰ فرجہ الشریف ٲسِن اسہِ سارنٕے رٲضی انشاءاللہ۔ مےٚ پٔر سورہ قدر۔ سورہ قدرٕے کیازِ پٔرٕم؟ سۄ ٲس مےٚ پرٕنۍ کر؟ شب قدرٕ دۄہ۔ بہرحال، اسہِ چھِ زٕ شب قدرٕ۔ اکھ گٔے سۄ شب قدر ییٚمہِ دۄہ قرآن مجید چھُ نٲزِل گوٚمُت۔ بیٚیہِ گٔے اہلِ بیت اطہارن پنٕنۍ شب قدر اکھ۔ تِم ٲسۍ سۄ شب تہِ مناوان شب قدرِ ہٕنٛدی پٲٹھۍ۔ کۄس شب چھُ سُہ؟ شبِ 15 شعبان، 15 شعبانُک شب۔ چھا ٹھیٖک؟ اہلِ بیت اطہار ٲسۍ شب قدر ہٕنٛدۍ پٲٹھۍ مناوان یہِ۔ یہِ تہِ چھُ اکھ وجہ۔ مگر دوٚیِم وجہ چھُ اتھ سورہ قدر پرنس چھُ دوٚیِم وجہ۔ امام جعفر صادق علیہ السلام چھُ فرماوان، اگر کانٛہہ سٲنِس امامتس قٲیِل آسہِ نہٕ، ژےٚ چھی أمِس سۭتۍ وۄنۍ بحث کرُن امامتُک۔ ژٕ کٔرۍ زِ سورہ قدر سۭتۍ بحث أمِس سۭتۍ۔ کَمہِ سۭتۍ؟ سورہ قدر سۭتۍ۔ مےٚ دوٚپ، سورہ قدرٕے تُلو، امام زمانس پٮ۪ٹھ کرو بحث، سورہ قدر تُلو أکِس شرطس پٮ۪ٹھ، ییٚلہِ سانہِ خواتیٖن ژھۄپہٕ کرن۔ اگر کرن، ٹھیٖک، کرن نہٕ، تیٚلہِ نیرو أسی نٮ۪بر۔ علی محمد و آل محمد صلوات۔ یہِ چھُنہٕ مانان کِہیٖنۍ۔ یِمن ؤنِو کانٛہہ، دٔپِکھ، بۄنہٕ کَنہِ چھِ ژھۄپہٕ گٔمٕژ تُہنٛدِ موٗجوٗب۔ یِمن ؤنِو یہِ کَتھ۔ بر شان محمد و آل محمد صلوات۔ چوٗنٛکہِ مےٚ چھِ عادتھا اکھ، اگر کتھ آسان گژھان اورٕ یور، بہٕ چھُس نہٕ ونان تَمہِ وِزِ کِہیٖنۍ پتہٕ، تِمے دِوان کتھ کرنہٕ۔ یہِ چھُ پنُن عادت مےٚ۔ تُہۍ ہیٚکِو بارہا وٕچھِتھ کُنہِ تہِ جایہِ، ییٚتی یوت نہٕ کینٛہہ۔ بیٚیہِ چھُس نہٕ پنٕنۍ محنت دِوان بہٕ ضایع گژھنہٕ زٕہٕنۍ تہِ۔ اگر ییٚتٮ۪ن کٲم چھےٚ بوزنٕچ، بوزو کیٛازِ نہٕ؟ یہِ چھِ عبادت اکھ، چھَنا عبادت؟ عبادتہٕ وِزِ چھَنہٕ کتھ شوٗبان، نہ ہرگز، سوالٕے چھُنہٕ۔ أمِس چھِ ژھۄپہٕ آسان کرٕنۍ۔ بیٚیہِ چھِ أسۍ تِمن اہلِ بیتن ہٕنٛدۍ مُریٖد، تِمن اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ، یِم ڈسپلنس منٛز تہِ واریاہ تھٔدۍ ٲسۍ۔ تہٕ تِہنٛدۍ مانن وٲلۍ ہٮ۪کن نہٕ کتھ مجلس دوران کٔرِتھ، نہ، سوالٕے چھُنہٕ، تہِ ہیٚکہِ نہٕ بٔنتھٕے۔ سورہ قدرٕے کیازِ پٔر مےٚ؟ ؤلِو معنی کرو اتھ۔ انا انزلناہ فی لیلۃ القدر۔ بے شک مےٚ کوٚر یا اسہِ کوٚر نٲزِل سُہ شبِ قدرِ منٛز۔ سُہ کوٚر نٲزِل اسہِ شبِ قدرِ۔ خبر کُس؟ خبر کُس؟ قرآنِ مجیٖد۔ کتھ چھِ تمچی۔ شبِ قدر بنوو مےٚ بانہٕ، أتھۍ منٛز وول مےٚ، أتھۍ بانس منٛز قرآنِ مجیٖد۔ اگر وۄنۍ کانٛہہ قرآن آسہِ ترٛاوُن رحلہِ پٮ۪ٹھ، مٔکرِ سٔکرِ اَنو رحل تہٕ بس ترٛاوو پٮ۪ٹھ، چلیا؟ نہ، رحل گژھِ پاک آسٕنۍ۔ یتھ دجہِ پٮ۪ٹھ قرآن ترٛاوو، سۄ دٔج کیٛاہ گژھِ؟ پاک آسٕنۍ۔ اتھ شبس وٕچھ اہمیت تہِ کیٛاہ چھِ، أمۍ ژول قرآنِ مجیٖد۔ یہِ بنوو بانہٕ خداوندِ کریٖمن، پتہٕ ترٛووُن قرآن أتھۍ شبس منٛز، شبِ قدرِ ہٕنٛز کتھ چھُس بہٕ کران۔ تہٕ امامِ زمانس سۭتۍ کیٛاہ واٹھ چھُ، سُہ ننہِ اَسہِ برونٛہہ کُن۔ پتہٕ فرموو خداوندِ کریٖمن، وما ادراک ما لیلۃ، تۄہہِ کتہِ چھو پَے لیلۃ القدر کیٛاہ گٔے؟ گۄڈٕ ووٚنُن، مےٚ کوٚر قرآن نٲزِل کتھ منٛز؟ لیلۃ القدرِ منٛز۔ پتہٕ دوٚپُن، تُہۍ ہیٚکِو نہٕ درک کٔرِتھ لیلۃ القدر کینٛہہ۔ وۄنۍ اگر درک کرنی چھو، بہٕ دِمو طریٖقہٕ اکھ۔ لیلۃ القدر خیر من الف، یُس یہِ شبِ قدر چھو نا، یہِ چھو ساسو رٮ۪تو کھۄتہٕ افضل۔ چھا ٹھیٖک؟ 1000 رٮ۪تھ کیلکولیشن کران، 60 ؤری تہٕ کٔژ تام أکِس نارمل انسان سٕنٛز لایف۔ یعنی اگر ژےٚ اتھ رٲژ منٛز اکہِ لٹہِ ووٚنُتھ سبحان اللہ، گویا 63 ؤرین ووٚنُتھ ہٮ۪تھٕے سبحان اللہ۔ تی درجات چھُ اتھ أکِس شبس۔ توٚرُو فکرِ؟ ہے، یُتُے چھا اتھ شبس درجہٕ؟ خۄدا ونان، نہ، یُتُے نہٕ کینٛہہ، اتھ چھُ بیٛاکھ درجہ اکھ۔ کیٛاہ حض؟ تنزل، اتھ کیٛاہ چھُس؟ ملٲیِک چھِ گژھان سٲری نٲزِل أتھۍ شبس منٛز۔ سٲری گژھان نٲزِل أتھۍ شبس منٛز۔ ملٲیِک کۭتیاہ چھِ؟ دپان 5 لچھ چھِ، 10 لچھ چھِ۔ بالکل۔ یِتھ پٲٹھۍ ونہٕ بہٕ، آسمانِ امامتُک شیٚیِم خورشیدِ ہدایت حضرت امام جعفر صادق۔ اللہم صل علی۔ امام کائنات چھِ فرماوان کہِ تیٖتیٛاہ چھِ ملٲیِک کہِ یُس ہیٚرِ آسمان پٮ۪ٹھ روٗد چھُنہ بۄن وسان، اکھ اکھ روٗدٕ قطرٕ چھُ اکھ اکھ ملٲیِک پننہِ کھۄنہِ منٛز بۄن والان۔ تہٕ أکِس ملٲیکس چھُ پننہِ پوٗرٕ ہول لایفہِ منٛز یِوان اکُے چانس اکھ روٗدٕ قطرٕ بۄن والنس۔ پتہٕ چھُنہٕ دوٚیمہِ لٹہِ أمِس چانس یِوان دِنہٕ۔ تہٕ چھُ بیٛاکھ ملٲیِک پرٛاران آسان پتہٕ۔ ییٖتیٛاہ چھِ ملٲیِک، بلکہِ اَمہِ کھۄتہٕ چھِ زیادٕ ملٲیِک۔ مگر اتھ شبس منٛز چھُ خداوندِ کریم سٲری ملٲیِک اِکوٹے بۄن والان زٔمیٖنس پٮ۪ٹھ۔ توے چھِ ونان اتھ قدر۔ قدر کیٛاہ گوٚو؟ قدر گٔے مقدار۔ اس گلاس میں کتنی مقدار پانی، مقدار۔ یعنی زٔمیٖنس چھےٚ مقدار راوان، تیٖتۍ چھِ ملٲیِک گژھان بۄن ؤسِتھ۔ قدرس چھُ بیٛاکھ معنی تقدیٖر۔ خۄدا چھُ تقدیٖر لیکھان اَمے رٲژ۔ چھا صحیح کتھ؟ قدرس چھُ بیٛاکھ معنی ویلیو، یعنی ویلیو دیُن۔ ہے، ژےٚ نہ چھَنہٕ قدر اَمِچ پَے کِہیٖنۍ۔ یعنی یُس اتھ رٲژ ملٲیکَنٕے سۭتۍ ہُشیار روزِ، تٔمِس چھُ ویلیو خۄداے دِوان زیادٕ، قدر قیٖمت ہُراوان۔ گٔے کٔژ معنی؟ اچھا، بیٚیہِ کیٛاہ چھُ اَمہِ رٲژ گژھان؟ اکھ چھُ قرآن نٲزِل گژھان، بیٚیہِ چھُ گژھان تنزل الملائکۃ۔ ہُتٮ۪ن آو وننہٕ انزلناہ، میں نے ایک بار نازل کیا۔ ییٚتٮ۪ن گوٚو تنزل الملائکۃ، ملائک ہمیشہ نازل ہوتے رہتے ہیں۔ قرآن گوٚو اکہِ لٹہِ نٲزِل، مگر ملائک چھِ پرٛٮ۪تھ ؤریہِ نٲزِل گژھان۔ گژھان کوٚت؟ ییٚلہِ بۄن چھِ وسان، ییٚتہِ کوٚت چھِ وسان؟ تنزل الملائکۃ والروح، بیٚیہِ چھُ روح تہِ وسان تِمن سۭتۍ۔ پرٛژھُکھ صادق آلِ محمدس حضرت امام جعفر، مولا، اسہِ ؤنۍ تو، یہِ روح کیٛاہ؟ یہِ چھا جبرائیل؟ دوٚپنکھ، نا، روح چھُ، جبرائیل چھُ ملائکو منٛزٕے، سُہ کیٛاہ الگ چھا کینٛہہ؟ روح چھُ تہِ کینٛژھا یہِ نہٕ ژٕ سوٗنٛچتھٕے ہٮ۪ککھ، یہِ نہٕ ژےٚ گُمانسٕے منٛز یی، سُہ تہِ چھُ امہِ دۄہ، امہِ شبہٕ یوٗرۍ وسان بۄن۔ ییٚتہِ کیٛاہ کران تِم؟ سلام ہی حتی مطلع الفجر۔ تِم چھِ صبح پھۄلنس تام آسان سلام سوزان ییٚتہِ۔ سلام سوزان۔ یہِ چھِ تِمن کٲم۔ ملٲیِک وسان کیازِ زٔمیٖنس پٮ۪ٹھ؟ یہِ چھُ سوال اکھ۔ ییٚلہِ تتھ زمانس منٛز ملٲیِک وسان ٲسۍ، تٔمۍ اوس خود رسول نبی، رسول کریم، نبی النازنین حضرت محمد مصطفیٰ۔ تۄہہِ بوٗزوٕ زانٛہہ ملٲیِک آیہِ ہُمِس ابو سفیانس نِش اکہِ دۄہ؟ تۄہہِ بوٗزوٕ زانٛہہ؟ ابو جہلس نِش آیا زانٛہہ؟ بیٚیہِ کٲنٛسہِ صحابہٕ صٲبس نِش آیا زانٛہہ؟ نہ کِہیٖنۍ نہٕ۔ ییٚلہِ تہِ آیہِ، رسالت مآبس نِش وٲتۍ۔ کیازِ کہِ رسالت مآبہٕ سٕنٛز سِنخیت یۄس چھےٚ، سِنخیت، سۄ چھِ لمان ملٲیکن بۄن پانس کُن۔ اگر ییٚتہِ نَسَن ویو، ییٚتٮ۪ن چھِ ریڈیو ویو تہِ، تِم چھَنہٕ اَتھِ یِوان کینٛہہ۔ ییٚتٮ۪ن چھِ انفراریڈ ریز تہِ ما آسان، کیٛاہ موبایل ویو چھےٚ، سگنل چھےٚ، اَتھِ چھَنہٕ یِوان۔ سگنل چھےٚ پکان ییٚتہِ، مگر ییٖتِس کالس نہٕ ییٚتہِ بۄن ڈِوایس آسہِ یُس سگنلس کھیٖچہِ پانس کُن، چھا ٹھیٖک؟ تیٚلہِ وَسہِ سگنل یوکُن بۄن پتہٕ۔ یعنی یہِ چھُ سُہ چیٖزا اکھ یُس لمان چھُ ہیٚرمہِ سگنل، والان چھُس بۄن کُن۔ ییٚلہِ نہٕ یہِ آسی، کھینچن وول آسی، ہوسٹ آسہِ نہٕ بۄنہٕ کنہِ کِہیٖنۍ، اورٕ ہیٚکہِ نہٕ سگنل بۄن ؤسِتھ۔ یہِ ہوسٹ چھُ ضروٗری بۄنہٕ کنہِ آسُن۔ ملٲیِک کیازِ ٲسۍ دُنیاہَس منٛز وَسان؟ بۄنہٕ اوس ہوسٹ اکھ موجوٗد، یُس تِمن روحِ مجرد تِمنٕے ہیوٗ اوس تھاوان روح، تِمن اوس پانس کُن کھینچان بۄن۔ سُہ کُس اوس؟ نبی نازنین، سرور کائنات حضرت محمد مصطفیٰ۔ وۄنۍ ییٚلہِ رسول کریم دُنیا منٛز درٛاے، ملٲیکو ترٛوو نہٕ یُن گژھُن۔ قرآن فرماوان، "تنزل الملائکہ"، ملائکہ نازل ہوتے رہتے ہیں۔ چھا صحیح کتھ؟ ہُتٮ۪ن گوٚو، "انا انزلناہ"، میں نے ایک بار نازل کر دیا تھا یا کر دیا۔ ییٚتٮ۪ن کیٛاہ گوٚو؟ "تنزل الملائکۃ"، ملائکہ نازل ہوتے رہتے۔ ملٲیِک چھِ توتہِ وسان، تِمو ترٛوو نہٕ یُن گژھُن کِہیٖنۍ، کیٛازِ کہِ دوٚیِم گژھِ رسول اکرم سُے ہیوٗ بیٛاکھ ہوسٹ ییٚتہِ آسُن، یُس تِمن پانس کُن کھینچہِ۔ گٔے امامت۔ وٕنکیٚنس تہِ چھا ملٲیِک نٲزِل گژھان کِنہٕ آز چھِنہٕ گژھان وۄنۍ، ٲسۍ تِمن دۄہن گژھان؟ آز تہِ چھِ گژھان۔ گوٚو بۄنہٕ کنہِ چھُ نبی نازنیٖن سٕے ہیوٗ اکھا، تٔمۍ سُنٛدُے ناو ہٮ۪تھ، تٔمۍ سُنٛدُے کردار ہٮ۪تھ، تٔمۍ سُنٛدُے گُفتار ہٮ۪تھ، تٔمۍ سٕنٛدی اطوار ہٮ۪تھ، تٔمۍ سٕے ہیوٗ فزیکل لایف گُزاران زٔمیٖنس پٮ۪ٹھ، تٔمۍ سٕنٛدۍ ملٲیِک پرٛٮ۪تھ شبِ قدرِ بۄن وسان۔ سُہ چھُ استقبال۔ ییٚلہِ اَسہِ کانٛہہ وَنان چھُ نا، تُہُنٛد امام زمان چھُ پردے غیبتس منٛز، یعنی سُہ چھُ کَتھ تام جایہِ، فزیکل چھُنہٕ وُنہِ ییٚتہِ کِہیٖنۍ، سُہ یی پتہٕ فزیکلی۔ یہِ چھےٚ غلط لفظ، یہِ چھُ غلط ترجمہٕ اَتھ، یہِ چھُ سٲنِس عقیٖدس خلاف، یہِ چھُ سٲنِس عقیٖدس خلاف۔ أسۍ چھِنہٕ امام زمان تہٕ امام مہدی دیو ملٲیی کانٛہہ چیٖز مانان کینٛہہ، بلکہِ سُہ چھُ ییٚتی فزیکل لایف ہٮ۪تھ موجوٗد۔ کِتھ پٲٹھۍ چھُ موجوٗد؟ پرٛژھنہٕ آو صادق آل محمد حضرت امام جعفر صادق۔ سوالن کوٚرُس سوال، دوٚپمَس، یا امام، یُس تُہُنٛد ٲخری وٲرِث حضرت مہدی علیہ السلام آسہِ، سُہ کِتھ پٲٹھۍ آسہِ پردے غیبتس منٛز؟ سُہ آسہِ ہا کُنہِ جایہِ غٲب، پتہٕ گژھِ حٲضِر؟ امام جعفر صادق علیہ السلام فرمونس، نہ، نہ، سُہ آسہِ نہٕ غٲب تہٕ پتہٕ گژھِ حٲضِر۔ دوٚپُس، تیٚلہِ؟ دوٚپنس، میون نیٚچوٗ حضرت مہدی علیہ السلام آسہِ حضرت یوسف علیہ السلام سٕنٛدۍ پٲٹھۍ پردے غیبتس منٛز۔ ہُمِس توٚر نہٕ فِکرِ یہِ کینٛہہ۔ حضرت یوسف تہِ اوسا پردے غیبتس منٛز؟ اوسُے نہٕ زانٛہہ، مگر مٲلۍ سٕنٛدِ خٲطرٕ اوس 36 ؤرین۔ باین ہٕنٛدِ خٲطرٕ اوس 36 ؤرین۔ کِنہٕ اوس نہٕ؟ یعنی امام مہدی علیہ الصلوۃ والسلام، امام زمان سٕنٛز پردے غیبت گٔے یِژھٕے کہِ ژٕ وٕچھہن تہِ، دس پوٗژھ کرہس تہِ، پرٛزناوہن تہِ، مگر یہِ چھے نہٕ پَے یِہوٚے گوٚو امام زمان۔ یِہوٚے چھِ پردے غیبت امام زمان سٕنٛز۔ حضرت یوسف سٕنٛدیو بایو وٕچھ، امام صادق فرماوان یہِ، اصول کافی ہٕنٛز روایت چھےٚ۔ حضرت یوسف سٕنٛدیو بایو وٕچھ یوسف بٕتھِ، اَتھ دس پوٗژھی تہِ کٔرٕکھ، تٔمِس اَتھُک کھیوٚن تہِ کھیوکھ، ہاں، تٔمِس برونٛہہ کنہِ تہِ بیٖٹھۍ، مگر یہِ چھکھ نہٕ پَے یہِ چھُ سون۔ أتھۍ چھِ وَنان پردے غیب۔ ییٚمِس امامس ژٕ تہٕ بہٕ پرٛاران چھِ نا، سُہ چھُ فزیکل لایف ہٮ۪تھ ییٚتی موجوٗد ییٚتھۍ زٔمیٖنس پٮ۪ٹھ۔ یہِ چھُ اعتقاد شیعن ہُنٛد۔ اگر نہٕ کٲنٛسہِ یہِ اعتقاد چھُ، تٔمِس چھُ اعتقادس منٛز ڈِفیکٹ۔ فزیکل لایف ہٮ۪تھ، بیٚیہِ چھُ پرٛٮ۪تھ ؤری حج کران، پرٛٮ۪تھ ؤری چھُ حج کران۔ مگر أسۍ چھِ سمکھان تہِ، پرٛزنان چھِنہٕ۔ توے چھُ امام مہدی علیہ الصلوۃ والسلامس متعلق یِوان وننہٕ، ییٚتٮ۪ن ونہٕ بہٕ کہِ امام زین العابدین فرماوان، "فی المہدی منا سنن من الانبیاء"، سٲنِس مہدیس چھِ انبیاہن ہٕنٛز کینٛہہ خصلت لاریمٕژ۔ سٲنِس مہدیس چھےٚ انبیاہن ہٕنٛز کینٛہہ خصلت۔ کیٛاہ کیٛاہ؟ فاما من آدم و نوح، حضرت آدم سٕنٛز خصلت تہِ چھس، حضرت نوح سٕنٛز خصلت تہِ چھس۔ تَلہٕ سا ؤنِو کیٛاہ؟ کٔمۍ تام ووٚن، مےٚ بوٗز نہٕ کٔمۍ ووٚن۔ فطول العمر۔ حضرت نوحن کٔژ ؤری کٔڑ وٲنٛس؟ 950 ؤری کوٚر تٔمۍ تبلیغ، یہِ چھُ قرآن، مگر 500 ؤری گُزٲرٕن وٲنٛس۔ حضرت آدمن کٔڑ تَمہِ کھۄتہٕ زیادٕ۔ امام مہدیَن کٔر 1000 تہٕ کۭژاہ ؤری وُنہِ۔ دپان امام زین العابدین سید الساجدین، دپان، "فی المہدی منا سنن من الانبیاء"، سٲنِس مہدیس چھِ علیہ الصلوۃ والسلامس نبیَن ہٕنٛز کینٛہہ خصلت، خصوصیت۔ خصوصیت کیٛاہ کیٛاہ؟ فاما من آدم و نوح فطول العمر۔ آدم سٕنٛز تہٕ نوح سٕنٛز کیٛاہ چھس؟ طولہِ۔ اما من ابراہیم، حضرت ابراہیم سٕنٛز چھس اکھ خصلت منٛز۔ تۄہہِ کیٛاہ باسان، کیٛاہ گژھِ آسٕنۍ؟ فخفاء الولادہ۔ حضرت ابراہیم ییٚلہِ زاو، تٔمۍ سٕنٛز ولادت آیہِ ژوٗرِ تھاونہٕ۔ کیٛازِ نمروٗد اوس نا، سُہ اوس نہٕ زران کانٛہہ، ابراہیم گژھِ وۄنۍ زیُن کانٛہہ، یُس أمِس تختس کیٛاہ کرِ، اُلٹایہِ پگاہ۔ سُہ اوس دپان، وٕچھِو، کانٛہہ ما چھِ امہِ اتہِ حاملہ، تٔمۍ سُنٛد کیٛاہ، سُہ ژھٕنون أسۍ مٲرِتھ۔ یِتھے پٲٹھۍ آیہِ امام زمان علیہ السلام سٕنٛز یہِ ولادت کیٛاہ تھاونہٕ؟ ژوٗرِ۔ بنی عباس ٲسۍ سوزان پنٕنۍ جاسوٗس، تُہۍ وٕچھِو حسن عسکری سٕنٛدِ گرِ ما چھُ کانٛہہ زامُت۔ برابر یہِ خصوٗصیت، یہِ خصلت، یہِ وراثت رٔٹٕن کٔمِس نِش؟ حضرت ابراہیمس نِش۔ گٔے زٕ۔ ترٛیٚیِم بوٗزِو، وَأَمَّا مِنْ مُوسَىٰ الْغَيْبَةُ۔ حضرت موسیٰ سٕنٛدِ پٲٹھۍ چھُس غٲبتس منٛز۔ حضرت موسیٰ درٛاو نا راتھ کیُتھ شہرٕ منٛز ژوٗرِ ژوٗرِ۔ خبر کۭتٮ۪ن ؤرین روٗد حضرت شعیبس نِش، پتہٕ آو بیٚیہِ واپس۔ یِتھے پٲٹھۍ چھُ، یعنی حضرت موسیٰ اوس نہٕ غٲب گوٚمُت کینٛہہ، سُہ اوس ییٚتی، سُہ اوس ییٚتی، مگر لُکھ ٲسۍ نہٕ تٔمِس وٕچھان۔ یِتھے پٲٹھۍ چھُ امام زمان علیہ السلام، سُہ چھُ ییٚتی۔ یِہوٚے ہوا یُس ژٕ تہٕ بہٕ چٮ۪وان چھُ، سُہ تہِ چھُ چٮ۪وان۔ دعایہِ ندبس منٛز چھِنہ أسۍ پران، یا مہدی، یہِ کۭژاہ بدقسمتی چھِ میانہِ خٲطرٕ، ژٕ چھُکھ وٕچھان مےٚ، مگر بہٕ چھُسے نہٕ ژےٚ واپس وٕچھان۔ میانہِ امامہٕ، یہِ کۭژاہ بدقسمتی میانہِ خٲطرٕ کہِ بہٕ چھُسکھ سٲری وٕچھان، ژٕ چھُسکھ نہٕ وٕچھٲنی۔ توے دپان رٮ۪وایتن منٛز، ییٚلہِ پگاہ امام زمان علیہ السلام ظہوٗر کرِ، سٲری موٗرن اتھٕ، اتھٕ موٗرن لوٗکھ، دپان، ہلٕے، یہِ ہا وٕچھے مےٚ پھلٲنۍ جایہِ۔ اے، یہِ ہا وٕچھے مےٚ فستہٕ، اے، یہِ چھُنا ہُہ، یہِ چھُنا ہُہ۔ یعنی یِمو آسہِ یہِ وٕچھمُت، یِمو آسہِ کُنہِ نتہٕ کُنہِ شکلہِ، کُنہِ نتہٕ کُنہِ جایہِ دُنیاہس منٛز وٕچھمُت۔ دَپان، یہِ چھُنا سُے؟ بیٛاکھ دَپہِ، اَہَن، یہِ أمِس وٕچھ سَمکھیو، بہٕ زانَن یہِ برٛونٛہہ پٮ۪ٹھٕ، مےٚ کَتہِ چھِ پَے یِہوٚے اوس۔ اَتھ معنیَس منٛز چھِ غٲبت۔ یُتھ نہٕ تُہۍ مٲنِو، سُہ چھُ غٲبٕے اَنٛد تہٕ ییٚتہِ چھُیی نہٕ سُہ، نعوذ باللہ۔ یہِ دُنیا ہیٚکہِ نہٕ اِمام سٕنٛدِ وَرٲے روٗزِتھ، کیٛازِ ملٲیکَن چھُ پرٛٮ۪تھ ؤری پٮ۪وان شبِ قدر دۄہ بۄن وَسُن تہٕ امام زمان علیہ السلام چھُ یِہُنٛد میزبان آسان ییٚتہِ آسان بۄنہٕ کَنہِ وَنان، ییٚتہِ زٔمیٖنَس پٮ۪ٹھ۔ یِہوٚے ہوا چٮ۪وان، یِہوٚے آب کھٮ۪وان۔ ییٚتہِ فزیکل لایف، ہۄ غٲبتی لایف نہٕ، سپرچُوَل لایف نہٕ کینٛہہ، فزیکل لایف گُزاران امام مہدی۔ اچھا۔ وَأَمَّا مِنْ عِیسیٰ، حضرت عیسیٰ سٕنٛز چھَس بیٛاکھ خصوٗصیت منٛز۔ تَلہٕ سا ؤنِو کیٛاہ؟ فَاخْتِلَافُ النَّاسِ فِیہَا، لوٗکَن چھُ أمِس منٛز اختلاف۔ حضرت عیسیٰ ہَس منٛز چھُ لوٗکَن اختلاف۔ أڑۍ وَنان دارَس کھولُکھ، مورُکھ، أڑۍ وَنان نہ، سُہ کھولُکھ کوٚت؟ آسمانَس پٮ۪ٹھ۔ امام مہدیَس پٮ۪ٹھ تہِ چھُ لوٗکَن اختلاف۔ ؤنِو کیٛاہ؟ أڑۍ دَپان سُہ زیٚیہِ، أڑۍ دَپان نہ، سُے تِمن دۄہن زایو، آزے ولادت چھَس، سُہ یِیہِ۔ اکھ گوٚو حضوٗر، بیٛاکھ گوٚو ظہوٗر۔ حضوٗرس ظہوٗرس منٛز کیٛاہ فرق چھےٚ؟ مثال، 2 منٹ کے لیے امتیاز صٲب آسہِ ہے نہٕ ییٚتہِ، یہِ اوس شہرے، یہِ اوس توٗرۍ بیوٗٹھمُت، آز آو نہٕ یہِ یور کِہیٖنۍ۔ گوٚو حضوٗر أمۍ سُنٛد اوس نہٕ ییٚتہِ نَسَن کِہیٖنۍ، حضوٗر اوس نہٕ أمۍ سُنٛد کِہیٖنۍ۔ حٲضری اوس نہٕ، حضوٗرٕے اوس نہٕ۔ بیٛاکھ گوٚو، نہ، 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 یہِ چھُ ییٚتی، أکیٛاہ یَپٲرۍ دوٚپمُت ژوٗرِ۔ حٲضِر چھُ، مگر ظٲہِر چھُنہٕ یہِ۔ یُتھُے یہِ نٮ۪بر نیرِ، کرِ ظہوٗر۔ تۄہہِ توٚروٕ فِکرِ؟ أسۍ چھِ ییٚتٮ۪ن سٲری حٲضِر بِہِتھ۔ أسۍ چھِ سٲری حٲضِر بِہِتھ۔ کٲنٛسہِ چھُ دِلس منٛز میون محبت، کٲنٛسہِ چھُ حسد، حسد چھُنہٕ ییٚتہِ کٲنٛسہِ، مثال، کٲنٛسہِ چھُ حسد، کٲنٛسہِ چھُ محبت۔ پانہٕ چھُ یہِ حٲضِر، حضوٗر چھُس، مگر یُس أمۍ سُنٛد یہِ محبت چھُنہ، سُہ تہِ چھُ حٲضِر، مگر ظٲہِر چھُنہٕ۔ اَتھِ چھُنہٕ یِوان کِہیٖنۍ۔ امتیاز صٲبَس چھُ میون محبت، فلٲنۍ صٲبَس چھُ میون محبت۔ کیٛازِ؟ مےٚ چھُنہٕ وُنہِ یِوان یہِ اَتھِ۔ یہِ محبت چھُ حٲضِر، مگر ظٲہِر چھُنہٕ یہِ کِہیٖنۍ۔ ظٲہِر چھُنہٕ یہِ کِہیٖنۍ۔ تۄہہِ توٚروٕ فِکرِ؟ ییٚتٮ۪ن چھِ ریڈیو ویوٕز، تِم چھِ حٲضِر ییٚتنَس۔ ییٚتٮ۪ن چھِ موبایل ویوٕز، سِگنَلٕز، تِم چھِ حٲضِر ییٚتنَس۔ ییٚتٮ۪ن چھِ ملٲیِک، تِم چھِ حٲضِر، مگر ظٲہِر چھِنہٕ۔ مُمکِن چھُ کانٛہہ آسہِ پردٕ اَپارِ، سُہ آسہِ حٲضِر، مگر ظٲہِر چھُنہٕ سُہ وُنہِ اَسہِ نِش۔ سُہ تُلہِ پردٕ تھوٚد، نیرِ نٮ۪بر، گوٚو یہِ گوٚو ظٲہِر۔ تی وَنان شیٚیِم، ژوٗرِم خصلت، وأمام عيسى، حضرت مہدی علیہ السلامس چھِ عیسیٰ سۭتۍ رلان اکھ خصلت ہا اکھ، اکھ خصوٗصیت ہا اکھ، فاختلاف الناس فيها، لوٗکن چھُ أمِس منٛز کیٛاہ؟ اختلاف۔ اہل سنت برادران چھِ ونان، اہن سا سُہ زیوِ، حتیٰ کہ مےٚ چھُ لۄکچار پٮ۪ٹھ بوٗزمُت ڈاکٹر اسرار احمد رحمتہ اللہ علیہ سٕنٛز تقریٖر۔ اشارٕ چھُ میلان ڈاکٹر اسرار سٕنٛدیو کتھو سۭتۍ کہِ 2015 پتہٕ زیٚوِ امام مہدی۔ سُہ اوس نہٕ معموٗلی انسانا کینٛہہ، سُہ اوس، فکر ٲس واریاہ تھٔز۔ یِم چھِ سٲری زیننٕکۍ قٲیِل، فقط چھِ شیعہ یوتن کمیُک؟ یِنُک قٲیِل، نہ کہِ زیننُک قٲیِل، نٮ۪بر نیرنُک قٲیِل۔ یِژٕے چھِ فرق۔ باقٕے چھِ حضرت امام مہدیَس سٲری مانان، تمام چھِ مانان۔ حتیٰ اَسہِ منٛز چھُ اکھ وہابین ہُنٛد عٲلما اکھ، امام ابن تیمیہ، ییٚمۍ کِتاب لیٚچھِ شیعن خلاف تہِ سٮ۪ٹھاہ۔ أمۍ سٕے اوس شاگرد پتہٕ محمد ابن عبد الوہاب، ڈائریکٹ شاگرد اوسُس نہٕ کینٛہہ، أمۍ سٕنٛز کِتاب پٔرِتھ اوس محمد ابن عبد الوہاب بنیومُت عٲلِم، تٔمی بنوومُت وہابی فرقہ۔ ابن تیمیہ چھُ بوٚڑ بارٕ اکھ عالم اکھ، أمۍ چھِ لیٚچھمٕژ اکھ کِتاب اکھ مشہوٗر، منہاج السنہ۔ یہِ تہِ چھُ شیعن، اتھ منٛز تہِ چھُ شیعن خلاف واریاہ۔ مگر اکھ کتھا چھِ أمۍ لیٚچھمٕژ، دوٚپمُت چھُن کہِ حضرت مہدی علیہ السلام سٕنٛدِس یِنس یا زینس پٮ۪ٹھ چھِ تیٖتۍ حدیث، تیٖتۍ حدیث، تیٖژاہ دلیٖل کہِ اتھ ہٮ۪کو نہٕ انکار کٔرِتھ۔ تران فکرِ؟ یُس منہاج السنہ وول، یُس امام ابن تیمیہ حضرت امیر المومنین چھُنہٕ امام مانان، امام حسنس تہٕ امام حسینس چھُنہٕ امام مانان کینٛہہ، مگر دپان چھُ مہدی علیہ السلامس کیٛاہ کر، سُہ چھُ امام، تٔمِس چھُ ضروٗری یُن، گوٚو سُہ تام چھُ امیُک قٲیِل۔ اچھا، وأمام ایوب، وۄنۍ چھُ یہِ بوزُن لایق کتھ۔ حضرت مہدی علیہ السلامس چھُ حضرت ایوبس سۭتۍ خصلت رلان۔ ؤنِو وۄنۍ کۄس خصلت؟ صبر تہِ ٹھیٖک چھُ، مگر حدیثن ووٚن نہٕ صبر کینٛہہ۔ صبر تہِ رلٮ۪س، أسۍ ہٮ۪کو پانہٕ اتھ توجیہ کٔرِتھ۔ مگر حدیث چھُ امام زین العابدین سُنٛد، اتٮ۪ن چھُنہٕ امام فرماوان صبر کِہیٖنۍ۔ 7 ؤرین روٗد حضرت ایوب بٮ۪مار۔ 7 ؤرین کیٛاہ روٗد؟ بٮ۪مار، مریض۔ بستہٕ کھژٕ، پاکھ چھُ پرٛڈان بستو کِنۍ۔ ژور زنانہٕ آسہٕ حضرت ایوبس، ترٛیٚیو ترٛوو حضرت ایوب یَلہٕ، اَکٕے روٗزٕس۔ چھا ٹھیٖک؟ پتہٕ وغیرہ وغیرہ، دگ چھَس، ہوٚکھ، یعنی یٔڈ ژایَس، کٲشِر پٲٹھۍ وَنو أسۍ کمرس تہِ رَلییَس۔ پتہٕ باسیو لُکن، دوٚپُکھ، ہیو، أمۍ سٕنٛز بٮ۪مٲرۍ نہ گٔژھ نہٕ لارٕنۍ اَسہِ۔ أمۍ سٕنٛز بٮ۪مٲرۍ گٔژھ نہٕ اَسہِ لارٕنۍ۔ تُلُکھ بوٚرُکھ جمبیلہِ منٛز، ترٛووُکھ شہرٕ دوٗر أکِس دۄبس منٛز۔ پتہٕ ٲس خاندارِنۍ گژھان حضرت ایوب علیہ السلامس توٗرۍ غذا ہٮ۪تھ۔ دوٚپُس، "رَٹھ سا، کھےٚ سا غذا۔" کینٛہہ ٲسۍ حضرت ایوب سٕنٛدۍ مانن وٲلۍ، ییٚمِس پیغمبر مانان ٲسۍ، مگر حضرت ایوب اوس تپٲری ٲسۍ نیران، مگر تِمن ٲس نہٕ پَے یِہوٚے گوٚو ایوب۔ تپٲرۍ ٲسۍ نیران، مگر حضرت ایوبس اوس تیٖژاہ شکل بدلیمٕژ بٮ۪مارِ سۭتۍ، تِم ٲسۍ نہٕ حضرت ایوبس پرٛزناوان کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ امام مہدی۔ حضرت مہدی چھُ اَسے منٛز، ییٚتھۍ زٔمیٖنس، ییٚتھۍ زمانس پٮ۪ٹھ۔ خبر کۭتیاہ لٹہِ وُچھمُت ژےٚ تہٕ مےٚ، خبر کٲنٛسہِ قٕسمت وٲلۍ تٔمِس طواف نہ مُصافہٕ تہِ کوٚرمُت، مگر یہِ نہٕ پَیی یِہوٚے اوس۔ گوٚو یہِ خصلت کٔمۍ سٕنٛز رلییَس؟ حضرت۔ ٲخری خصلت، أمام محمد صلی اللہ تعالی علیہ وآلہ وسلم، صلوات۔ بیٛاکھ خصلت چھِ امام زمانس علیہ السلامس رلان حضرت محمد مصطفیٰ۔ کیٛاہ؟ فاخرج بالسیف، ییٚلہِ نیرِ تلوار سۭتۍ اتھس کٮ۪تھ۔ خروج کوٚر امام حضرت رسول اکرمن تلوارِ سۭتۍ۔ توے فرماوان امام صادق علیہ السلام، یعیدہ بثلاثۃ اجناس، ییٚمہِ وِزِ امام زمان علیہ السلام ظہور کرِ، ترٛےٚ چیٖز کرن تٔمِس مدد۔ ترٛےٚ چیٖز یِن مددس۔ کیٛاہ کیٛاہ؟ بالملائکہ، ملائکنس اکہِ اندٕ، بالمؤمنین، مومنینس بیٚکہِ اندٕ، وبالرعب، رعب، لُکھ کھوژن تٔمِس، رعب آسہِ بٕتھِس پٮ۪ٹھ۔ انن یِم سب مریٖن نزدیٖک، انن USS Abraham Lincoln نزدیٖک، مگر بہرن نہٕ راکٹ چلاونس، یہِ آسٮ۪کھ رعب أمۍ سُنٛد۔ تۄہہِ توٚروٕ فِکرِ کینٛہہ؟ وُنہِ گٔے ٹریلرٕے یٲژَن، پانہٕ چھُس وُنہِ ظٲہِر گژھنَے۔ وُنہِ چھِو تُہۍ ٹریلرٕے وٕچھان۔ یہِ گوٚو وُنکٮ۪س رعب۔ ییٚلہِ سُہ پانہٕ نیرِ، تٔمِس کیُتھ رعب آسہِ؟ دَپان، کالہٕ کرو حملہٕ، پگاہ کرو حملہٕ، وُنہِ چھُ سونٛچان کیٛاہ کرو۔ ییٚمہِ وِزِ سُہ پانہٕ یی، تٔمِس کوٗتاہ رعب آسہِ؟ دَپان، ترٛےٚ چیٖز کرن تٔمِس مدد۔ اکھ یِن ملٲیِک مددس، دوٚیِم یِن مومنیٖن مددس، ترٛیٚیِم آسہِ رعب امام مہدی علیہ السلام سٕنٛدِس رویس پٮ۪ٹھ۔ تٔمۍ سٕے یوت نہٕ کینٛہہ، یِم 313 تٔمِس نُمٲیندٕ آسن نا، تِمن تہِ آسہِ رعب، لُکھ آسن نہٕ بہران تِہنٛدِس بُتھِس کُن نظر ترٛاونسٕے۔ گوٚو، وۄنۍ چھُ اکھ مسلہٕ اکھ ییٚتنَس۔ گوٚو، حضرت امام زمان علیہ الصلوۃ والسلام، بیٚیہِ چھُنہٕ یُتُے یوتن کینٛہہ، یہِ چھُنہٕ، دُنیاہَس منٛز چھِ پرٛٮ۪تھ کانٛہہ مذہب پرٛاران تٔمِس، أسی یوت چھِنہٕ تٔمِس پرٛاران۔ یہِ چھےٚ غلط فہمیا اکھ، أسۍ چھِ منتظر، منتظر چھِ پرٛٮ۪تھ کانٛہہ قوم اصلی۔ شیعہ ژٕے یوت چھُکھ نہٕ، سُنی تہِ چھُ أمِس منتظرٕے۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ سُنی چھُنہٕ منتظرٕے تٔمِس؟ سُنی تہِ چھُ أمِس منتظر، شیعہ تہِ چھُ، مُسلمان نہٕ ییٚتہِ کینٛہہ، ہیٚنٛدۍ تہِ چھُس منتظر۔ ہیٚنٛدٮ۪ن منٛز چھِ اَسہِ دۄیہِ قٕسمہٕ کِتاب۔ اکھ گوٚو ویداز، بیٛاکھ گوٚو پُراناز۔ وید چھِ ژورٕ، رِگ وید، یاجُر وید، اتھرو وید، ساما وید، سام وید۔ پُران چھےٚ واریاہ زیادٕ، پُران چھےٚ واریاہ زیادٕ۔ بہٕ کَرٕ ویدَن ہٕنٛز کَتھ، پُرانَن ہٕنٛز کَتھ کَرٕ نہٕ، کیٛازِ پُرانَن منٛز چھُ بحث اکھ الگ، ویدَن منٛز چھُس الگ۔ ویدَن منٛز چھُ کہِ ییٚمہِ وِزِ ٲخٕر زمانہٕ واتہِ، یِمو چھُ ہندوئزم کہِ اکارڈنگ چھُ سون پرٛٮ۪تھ یُس یہِ زمانہٕ چھُنہ آسان، یہِ وقت، وقتس چھِ وَنان تِم یُگ۔ کیٛاہ چھِ وَنان؟ یُگ۔ پتہٕ چھِ وَنان تِم ستیہ یُگ۔ ستیہ یُگ گوٚو خۄدایَس پَنُن یُگ، یہِ پتھ کالہِ ستیہ یُگ اوس۔ بیٛاکھ گوٚو ٲخٕر زمانہٕ، اَتھ چھِ وَنان کالہٕ یُگ۔ ہندوئزمس منٛز چھُ اکھ اعتقاد اکھ کہِ ییٚلہِ کالہٕ یُگ گژھِ، دُنیاہس منٛز یِیہِ، دُنیا یِیہِ ظُلمہٕ سۭتۍ بھرنہٕ۔ یِتھ پٲٹھۍ early Vedic age, later Vedic ageس منٛز تہِ چھُ کینٛہہ چیٖز آیہِ پتہٕ ژٹنہٕ یِمو برہمنو ذٔریعہٕ۔ بہرحال، سُہ چھُ الگ مسلہٕ اکھ۔ یِہُنٛد اعتقاد چھُ کہِ ییٚلہِ دُنیا ظُلمہٕ تہٕ جورٕ سۭتۍ بھرنہٕ یِیہِ، پتہٕ نیرِ اکھ نفرا، تٔمِس آسہِ ناو کالکی۔ کالکی اوتار، دٔہِم اوتار۔ کالکی اوتار نیرِ۔ کالکی کیٛاہ گوٚو؟ آخری۔ کالکی کیٛاہ گوٚو؟ آخری۔ کال گوٚو نا ٲخٕر۔ چھا صحیح کتھ؟ یِتھے پٲٹھۍ چھُ زوروسٹرینزم، زورو چھِ یِم نا یِم پارسیان چھِ، زرتشت۔ زرتشتن چھِ پنٕنۍ کِتاب اوستا۔ چھا ٹھیٖک؟ اوستاہس منٛز تہِ چھُ لیکھِتھ کہِ ییٚلہِ دُنیا ظُلمہٕ تہٕ جورٕ سۭتۍ یی بَرنہٕ، پتہٕ نیرِ نفرا اکھ، تٔمِس آسہِ ناو شُشیانت۔ شُشیانت، سُہ بَرِ دُنیاہَس عدلہٕ تہٕ اِنصاف سۭتۍ۔ یِتھَے پٲٹھۍ چھِ بُدھزمس منٛز تہِ کہِ بُدھا بدلایہِ پنٕنۍ رنٛگ۔ بُدھا یی نوٚو نوٚو جنم ہٮ۪تھ، پتہٕ یی ٲخرس پٮ۪ٹھ فاینل بُدھا۔ ییٚمہِ دۄہ فاینل بُدھا یِیہِ، دُنیا آسہِ ظُلمہٕ تہٕ جبرٕ سۭتۍ بَرنہٕ آمُت، فاینل بُدھا کَرِ عدل تہٕ اِنصاف قٲیِم۔ عیٖسایی تہِ چھِ یی وَنان، پتہٕ یی حضرت مسیح۔ یہوٗد تہِ چھِ تٔمسٕے پرٛاران اصلی، اگر حقیٖقتس وٕچھو أسۍ، یہوٗدٮ۪ن تہِ چھُ اکھ کنسپٹ، اکھ نفرا یی اینڈس، یُس اَسہِ پتہٕ گوٚو۔ پرٛٮ۪تھ کانٛہہ چھُ پرٛاران، پرٛٮ۪تھ کانٛہہ چھُ پرٛاران، مگر تِہنٛدِس پرٛارنس، چٲنِس پرٛارنس چھِ آسمان زٔمیٖنٕچ فرق۔ تِم چھِ پراران، تِمن چھُنہٕ کانٛہہ واٹھٕے تٔمِس سۭتۍ۔ ژٕ تہٕ بہٕ چھِنہٕ پرارٲنی یوت کینٛہہ، اَسہِ چھُ باضٲبطہٕ واٹھ أمِس سۭتۍ۔ سُہ چھُ کر تام آمُت، سُہ چھُ ییٚتی اَسے منٛزٕ۔ تَوَے اوس 2009 منٛز، ییٚمہِ وِزِ ایرانس منٛز سُہ اکھ مُشکِلا اکھ ووٚتھ، پانہٕ ؤنۍ ووٚتھ، اوترٕ کہِ پٲٹھۍ یہِ اوترٕ گوٚو، تی گوٚو 2009 منٛز تہِ اَکہِ دۄہ۔ انگلینڈُک سفارت خانہٕ چھُ تہرانس منٛز۔ تہرانُک اکھ نفرا چھُ، یہِ چھُ ڈُوَن وول، یہِ چھُ سفارت خانس منٛز گژھان ڈُونہِ، یہِ چھُ ایرٲنۍ۔ یہِ روٚٹ اَکہِ دۄہ أمۍ کونسلرن، انگلینڈ کہِ کونسلرن، دوٚپُس، "ہیو تَلہ کتھا وَنَے، ہیو بَلایا چھُو تُہۍ ایرٲنۍ، تۄہہِ نا واتیو نہٕ کٕہٕنۍ۔" دوٚپنَس، "کیٛازِ؟" دوٚپُس، "ییٖتۍ مُصیٖبت آو تۄہہِ وٕنیُک تانٮ۪تھ، تُہٕنٛز حکوٗمت چھَنہٕ گِلان کِہیٖنۍ۔" 2009 منٛز چھِ یہِ کَتھ۔ تُہٕنٛز حکوٗمت چھَنہٕ وٕنہِ تہِ گِلان کِہیٖنۍ۔ یِتھ پٲٹھۍ گوٚو، ہُتھ پٲٹھۍ گوٚو، یِتھ پٲٹھۍ گوٚو۔ اَکہِ دۄہ وٕڈوہُکھ خمینی صٲب اوس زِندَے، اَکہِ دۄہ وٕڈوہُکھ پارلِمٮ۪نٛٹٕے اَنٛد ہٮ۪تھٕے۔ تَتھ منٛز ییٖتیٛاہ تہِ تِم گُزرے سٲری، تِم گٔے سٲری شہیٖد۔ مگر تُہۍ چھِو توتہِ اِستادَے۔ یہِ کیٛاہ وجہ؟ یہِ کیٛاہ وجہ؟ دوٚپنَس، "ژےٚ ما زٲنِتھ"، تھوٚو لَژھ لوٚب أمۍ ہوکُن۔ دوٚپنَس، "ژےٚ ما زٲنِتھ أسۍ؟ أسۍ چھِ پننِس وقتہٕ کِس اِمامس سۭتۍ سۭتۍ زندگی بسر کران۔ أسۍ چھِ تٔمِس سۭتۍ، سُہ چھُ اَسے منٛز اکھ۔ تَوَے ہٮ۪کھ نہٕ گِرٲیِتھ ژٕ اَسہِ کِہیٖنۍ۔ اگر سورُے زمانہٕ رلہِ تہٕ سمہِ، اَسہِ ہیٚکہِ نہٕ گِرٲیتھٕے، کیٛازِ اَسہِ چھُ پننہِ وقتُک اِمام، ییٚمِس سورُے دیٖن چھُ منتظر، سُہ یِیہِ، اَسہِ چھُ سُہ آمُت، أسۍ چھِ تٔمۍ سٕے سۭتۍ زندگی گُزاران۔ یِہوٚے چھِ فرق باقین تہٕ اَسہِ۔ گوٚو شیعس تہٕ باقین چھِ یِہوٚے فرق۔ تِم چھِ وَنان کُس تام یِیہِ، أڑۍ چھِ وَنان کَتہِ تام نیرِ۔ اَسہِ چھُ سُہ آمُت۔ حتیٰ کہِ بعض علماء چھِ وٕنکیٚس وَنان، یِتھ پٲٹھۍ غیبتِ صغریٰ تہٕ غیبتِ کبریٰ گوٚو نا، غیبتِ صغریٰ تہٕ غیبتِ کبریٰ ہَس کیٛاہ فرق چھےٚ؟ غیبتِ صغریٰ ہَس منٛز کیٛاہ گوٚو؟ بالکل، بیٚیہِ تہِ اوس کینٛژھن خاصن سۭتۍ باضٲبطہٕ غیبتِ صغریٰ۔ پتہٕ گوٚو غیبتِ کبریٰ، پتہٕ روٗد نہٕ تِہُنٛد رٲبطہٕ کٲنٛسہِ سۭتۍ، الا ماشاء اللہ، نتہٕ روٗد نہٕ رٲبطہٕ۔ بعض علماء چھِ اَمیُک اعتقاد تھاوان کہِ یِتھَے پٲٹھۍ چھُ ظہوٗرِ صغریٰ تہٕ ظہوٗرِ کبریٰ۔ ظہوٗرِ صغریٰ چھُ امام زمانن کر تام کوٚرمُت، وۄنۍ چھُ فقط ظہوٗرِ کبریٰ یوت کرُن۔ یہِ چھُ بعض علماء اَمیُک اعتقاد تھاوَن وٲلۍ۔ گوٚو، أسۍ چھِ وٕنکیٚس سٲری نزدیٖک امام زمانس سٕنٛدِس ظہوٗرس۔ تھٲیِو تُہۍ یاد، اَسہِ اوسُکھ ووٚنمُت، ییٚلہِ امام زمان ظہوٗر کرِ، سُہ کرِ اکھ کتھ کتہِ؟ مکس منٛز، سٲری بوزن پننہِ پننہِ گرِ۔ تمہِ زمانٕکۍ لُکھ آسن دپان، خبر کیٛاہ معجزٕ گژھِ، پتہٕ بوزن لُکھ۔ أزِکۍ لُکھ ہٮ۪کن نہٕ اَتھ پٮ۪ٹھ انکار کٔرِتھ۔ وٕنکیٚنس چھِ لُکھ تٔمۍ سٕنٛدِس نٲیِب سٕنٛدِس دہانس پراران، آز کیٛاہ وَنہِ۔ پوٗرٕ دُنیا چھُ یہِ، أتھۍ بلایہِ چھُ پوٗرٕ دُنیا وٕنکیٚس لوٚگمُت۔ ہُہ کوٚت ووت، یہِ کوٚت ووت؟ یہِ چھَنا مُشِک یِوان امام زمان سٕنٛز کِنہٕ چھَنہٕ یِوان؟ دُنیا چھُ وٕنکیٚس بۄے بۄے، تٔمۍ سٕنٛزِ یِنٕچ مُشِک چھِ وٕنکیٚس یِوان۔ یہِ سٲری چھِ تٔمۍ سٕنٛدِس نٲیِبہٕ سٕنٛدِس دہانس کُن وٕچھان۔ گاہے نجف کُن نظر، گاہے قم کُن نظر۔ بیٚیہِ کوکُن چھِ؟ نجفہٕ تٔمۍ سُنٛدُے ژونٛگ دَزان، ایرانس منٛز تہِ تٔمۍ سُنٛدُے ژونٛگ دَزان۔ گوٚو، یہِ چھُ بۄے یِوان تٔمۍ سٕنٛزٕے۔ سُہ چھُ پکان، سُہ چھُ پکان۔ تَوَے اوس کُنہِ ساتہٕ رسوٗلِ اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم بِہِتھ آسان، یہِ اوس موٗڈ گژھان خراب، کران اوس یِتھ پٲٹھۍ۔ یِم ٲسِس باقٕے دَپان، یا رسول، تُہۍ وٕنہِ یہِ خۄش تہٕ خۄشحال ٲسِو، تۄہہِ کیٛاہ گوٚو؟ دوٚپنکھ، أین اخوانی، میٲنۍ بٲے کتہِ؟ سونٛچان اوس، میٲنۍ بٲے کتہِ؟ یِم ٲسِس صحابی یِوان برونٛہہ کُن، دَپان ٲسِس، یا رسول اللہ، ژٕ کیٛاہ وَنان، میٲنۍ بٲے کتہِ؟ أسی چھی بٲے تہِ، أسی چھی دوس، اَسہِ وَرٲے چھی بیٚیہِ کانٛہہ؟ باقٕے چھِ سٲری دُشمن۔ دوٚپنکھ، نہ، انتم اصحابی، تُہۍ چھِو میٲنۍ صحابہٕ، میٲنۍ بٲے چھِ بدل۔ دوٚپُس، یا رسول، تِم کم چھی؟ دوٚپنکھ، تِم ٲخر زمانٕکۍ نفر، یِم میٲنِس نیٚچوِس مہدی ٲخر زمانس پراران آسن، تِم چھِ مےٚ بٲے۔ کُنہِ ساتہٕ اوس حضرت امیر المومنین علیہ الصلوۃ والسلام بِہِتھ آسان کُنہِ جایہِ، پتہٕ اوس آسان خیالن پٮ۪وان، پتہٕ اوس دپان، کاش بہٕ تہِ آسہٕ ہا تِم، نہ بہٕ وٕچھِ ہاکھ تِم پننیو أچھو، تِم شیعہ یِم پراران آسن میٲنِس مہدی آخر زمانس۔ گوٚو، ژےٚ تہٕ مےٚ چھِ ویلیو واریاہ۔ ژےٚ تہٕ مےٚ چھِ ویلیو واریاہ۔ کیازِ؟ سون تمنا چھُ امیر المومنین تہِ کوٚرمُت، بہٕ وٕچھِ ہاکھ تِم کِتھۍ آسن، یِمن نہٕ امام آسہِ برونٛہہ کنہِ کِہیٖنۍ، مگر توتہِ ژھٕنن امامس پتہٕ پتہٕ۔ أسۍ وٕچھو کِتھۍ۔ پتہٕ ییٚلہِ اکھ صحابی آو بخدمتِ امام سجاد علیہ السلام، دوٚپُس، یا امام، تِمن کیٛاہ چھُ اَسہِ نِش زیادٕ؟ تِم چھِنہٕ، تِمن آسہِ نہٕ اِمام وُچھمُت تہِ، تِم چھا سانہِ کھۄتہٕ تھٔدۍ؟ دوٚپنَس، آ چھِ۔ دوٚپ، جناب، کِتھ پٲٹھۍ چھِ تھٔدۍ؟ أسۍ چھِ تۄہہِ سۭتۍ خط کِتابت کران، أسۍ چھِ بیٚہوان تۄہہِ برونٛہہ کنہِ، أسۍ چھِ تۄہہِ سۭتۍ کتھ باتھ کران۔ تِم چھِنہٕ بِچارٕ کُنے، تِم آسان حدیث کھنٛڈا پران، بس مۄکلیو، کاغذ پٮ۪ٹھ حدیث لیکھِتھ، بس۔ دوٚپنَس، مےٚ وَن تہٕ ژٕ، صدقے سری چھا زیادٕ قۭمتھ تھاوان کِنہٕ ننہِ وان صدقہٕ دیُن؟ اگر بہٕ ننہِ وان بٲگراو صدقہٕ، اتھ چھا زیادٕ مۄل کِنہٕ ژوٗرِ ژوٗرِ بٲگرٲومٕتۍ صدقس چھُ زیادٕ مۄل؟ ژوٗرِ ژوٗرِ۔ دوٚپنَس، تِمن چھُنہٕ اِمام برونٛہہ کنہِ کینٛہہ۔ تِہٕنٛز اکھ نٮ۪ماز چھےٚ تُہٕنٛزن 75 نٮ۪مازن برابر۔ چھا صحیح کتھ؟ گوٚو ژےٚ تہٕ مےٚ چھُ ویلیو۔ اکہِ دۄہ چھُ دپان امیر المومنین علیہ السلام، استاد ابن عباس آو برونٛہہ کُن۔ امیر المومنین چھُ پننِس آنگنس منٛز بِہِتھ خط لورِ سۭتۍ دِوان، یِتھ پٲٹھۍ یِتھ لورِ سۭتۍ، یِتھ پٲٹھۍ، ہُتھ پٲٹھۍ، یِتھ پٲٹھۍ، یورٕ انان کنہِ پھٔلۍ تراوان یتھ منٛز، یورٕ انان کنہِ پھٔلۍ تراوان یتھ۔ ابن عباس چھُ وٕچھان، ہے، امیر المومنینس کیٛاہ گوٚو؟ یہِ کیٛاہ یوٗتِس کالس یورُک کنہِ پھوٚل یوکُن یوکُن، یہِ کیٛاہ حساب لیکھان؟ ابن عباسس برونٛہہ کُن اوس، یا علی، ارغبت فیہا؟ ژےٚ چھی زٔمیٖن مٔلۍ ہیوٚن، ژٕ چھُکھ حساب تھاوان کٔرِتھ؟ دوٚپنس، نہ، بہٕ چھُس پننِس ٲخری نیٚچوِس حضرت مہدی علیہ السلام سٕنٛدِ حکوٗمتُک نقشہٕ کھینچان۔ پتہٕ دپان چھُ، کاش بہٕ تہِ آسہٕ ہا تَمہِ وِزِ، ییٚمہِ وِزِ میون مہدی ظہوٗر کرِ۔ گوٚو، یُس یہِ ٲخٕر زمانہٕ چھُ، کال یُگ چھُ، اِمامو تان چھُ یتھ ٲخٕر زمانس منٛز تمنا بوٚرمُت، کاش أسۍ تہِ آسہو تَمہِ وِزِ، أسۍ تہِ آسہو تَمہِ وِزِ، ییٚمہِ وِزِ اِمام حضرت مہدی علیہ السلام ظہوٗر کرِ۔ وۄنۍ کرٕ بہٕ اکھ یِتھے اکھ کتھا اکھ اِنسان موٗجوٗد کہِ چوٗنٛکہِ وۄنۍ امہِ پتہٕ ہٮ۪مہٕ بہٕ تۄہہِ اجازت تہِ، مےٚ گٔے برابر 38 منٹ گٔے مےٚ ییٚتہِ بولان، 40 منٹ، 45، 50 مۄکلاو بہٕ۔ چھا صحیح کتھ؟ اچھا، 40 منٹ گٔے مےٚ۔ پٔرِو صلوات۔ موضوع چھُ مےٚ یِہوٚے۔ مگر حضرت امام حسینس تہٕ امام زمانس چھِ کینٛہہ چیٖز رلان پانہٕ ؤنۍ۔ مےٚ ووٚن تۄہہِ اوتانٮ۪تھ کہِ حضرت آدم، انبیاہن تہٕ حضرت امام زمانس چھِ کینٛہہ چیٖز رلان۔ امام حسینس تہٕ امام زمانس چھِ کینٛہہ چیٖز مشترک۔ تِم ونہٕ بہٕ تہٕ مجلس کرٕ بہٕ تمام۔ یہِ چھُ اہم نقطہٕ اکھ۔ یِم زٕ امام چھِ تِم، یہِ یِمن دۄن چھُ رلان، تہِ چھُنہٕ بیٚیہِ کٲنٛسے رلان پانہٕ ؤنۍ۔ یِمنٕے دۄن چھُ رلان یہِ بس۔ یِمن دۄن چھُ واٹھ اکھ پانہٕ ؤنۍ۔ عاشورہ، انتظار، یِمن دۄن چھُ واٹھ اکھ۔ عاشورہس کیٛاہ واٹھ چھُ انتظارس سۭتۍ؟ تُہۍ بوٗزِو یہِ وارٕ۔ یِم دۄشوے چھِ آمٕتۍ بدُنیا أکسٕے رٮ۪تس منٛز۔ چھا یہِ پوٚز؟ شعبان۔ چھُنہ؟ امام حسین تہِ کر آو بدُنیا؟ امام زمان کر آے بدُنیا؟ 15 شعبان۔ تُہۍ دٔپِو نہ حظ، بیٛاکھ امام تہِ چھُ آمُت اتھ منٛز، امام زین ال۔ چلو یہِ مانو، چلو ٹھیٖک ہسا چھُ۔ دۄنوٕنۍ چھِ ونان ثار اللہ۔ امام حسینس تہِ کیٛاہ چھِ ونان أسۍ؟ امام زمانس تہِ چھُ ناو ثار اللہ۔ یہِ ثار اللہ چھُنہٕ بیٚیہِ کٲنٛسے امامس خطاب، فقط یِمنٕے دۄن امامن۔ دۄنوٕنۍ چھِ ونان الوتر الموتور۔ امام حسینس تہِ یِوان وننہٕ الوتر الموتور، امام زمانس تہِ یِوان۔ وتر الموتور کیٛاہ گوٚو؟ تنہِ تنہا۔ ہُتہِ روٗد تنہِ تنہا تمہِ وِزِ، یہِ تہِ چھُ وٕنکیٚس کیٛاہ؟ دۄنوٕنۍ چھِ ونان طرید الشرید، بے گھر بے وطن۔ ییٚلہِ امام زمان علیہ السلام یِیہِ، رٮ۪وایتن منٛز چھُ، سُہ کرِ گۄڈٕنیُک اعلان خانہ کعبس نِش، کیٛاہ وَنہِ؟ دَپہِ، انا صمصام المنتقم، بہٕ ہٮ۪مہٕ کربلٕکہِ خوٗنُک انتقام۔ گۄڈٕ ہیٚیہِ یِہوٚے لفظ، امیر المومنین سُنٛد خوٗنُک انتقام ہیٚیہِ نہٕ سُہ۔ نہ، یہِ وَنہِ نہٕ سُہ کہِ مےٚ چھُ ہیوٚن امیر المومنین سُنٛد خوٗنُک انتقام۔ یہِ وَنہِ نہٕ مےٚ چھُ امام جعفر صادق سُنٛد خوٗنُک انتقام، نہ، مےٚ چھُ کربلہٕکہِ خوٗنُک انتقام ہیوٚن۔ یہِ چھِ بیٛاکھ مشابہت، چھا کِنہٕ نہ؟ یہِ چھِ بیٛاکھ کتھ، بوٗزِو۔ مفاتیحس منٛز تہِ چھُ، ییٚلہِ عاشوٗر کہِ دۄہ اکھ أکِس سمکھو، تَمہِ وِزِ گژھن سلام کرٕنۍ، تیٚلہِ کیٛاہ گژھِ وَنُن؟ اعظم اللہ اجورنا۔ بمصابنا بالحسين وجعلنا وإياكم من الطالبين الثار مع وليه الإمام المهدي۔ گوٚو، یہِ چھُ بیٛاکھ خصلت، یہِ چھُ بیٛاکھ مشابہت امام حسینس تہٕ حضرت امام مہدیس۔ اچھا، 15 شعبان چھُ آمُت بدُنیا کُس؟ حضرت امام زمان، مزاحم مفاتیح الجنان۔ 15 شعبان دۄہٕے چھِ زیادٕ تٲکیٖد کٔمۍ سٕنٛز زیارت کرنس؟ امام حسینن زیارت کرنس۔ تتہِ چھنہٕ امیر المومنین سٕنٛز زیارت کرٕنۍ، امام حسن سٕنٛز زیارت کرٕنۍ، امام صادق، امام زمان سٕنٛدِس بابہٕ سٕنٛز زیارت کرٕنۍ کینٛہہ۔ نہ، یہِ چھُ بیٛاکھ مشابہت اکھ، ییٚمہِ دۄہ امام زمان بدُنیا یی آو، تَمے دۄہ چھِ زیارت کرٕنۍ کٔمۍ سٕنٛز؟ حضرت امام حسین۔ لیلۃ القدر، اتھ شبس منٛز چھُ دۄن امامن ہٕنٛز زیارت کرنس زیادٕ فضیلت، امام زمان تہٕ حضرت امام۔ بیٛاکھ مشابہت، دعائے ندبس منٛز ییٚلہِ أسۍ ژھانڈان چھِنا امام زمانس، أسۍ کیٛاہ ونان؟ أين الطالب بدم المقتول بكربلاء۔ ہے، ژٕ کتہِ چھُکھ یُس کربلہٕکہِ خوٗنُک قصاص ہیٚیہِ؟ کربلہس منٛز یوت آوا خوٗن بہاونہٕ؟ بیٚیہِ آو نا کُنہِ جایہِ؟ کوفہٕ مسجد منٛز آوُتھ نا خوٗن؟ مگر کربلہٕے کیٛازِ؟ اتھ چھُ واٹھ اکھ۔ بیٛاکھ کتھ بوٗزِو، زیارت ناحیس منٛز چھُ امام زمان علیہ السلام فرماوان کہِ بہٕ چھُس صُبحس تہٕ شامس پننِس جدس امام حسینس پٮ۪ٹھ ودان۔ امیر المومنین سُنٛد ناو چھُنہٕ تَتٮ۪ن ہٮ۪وان سُہ۔ عید الفطر کہِ دۄہ چھُ مستحب زیارت کرٕنۍ یِمنٕے دۄن امامن ہٕنٛز، امام زمان تہٕ حضرت امام۔ یہِ گٔے بیٛاکھ مشابہت۔ مسجد کوفہ چھُ یِمن منٛز مشترک۔ امام حسین کوٚت درٛاو اصلی؟ سُہ درٛاوا کربلا کِنہٕ کوفہ درٛاو اصلی؟ کوفہ درٛاو۔ یعنی سُہ درٛاو، اگر نہٕ، مثال، 2 منٹ کے لیے، اگر نہٕ امام حسینس کربلاہس منٛز رُکاوہن، سُہ کیٛاہ بنایہِ ہے دارالخلافہ پنُن؟ نیٖرِو پٔرِو روایت، ییٚلہِ امام زمان ظہوٗر کرِ، گۄڈٕ بنایہِ سُہ دارالخلافہ کوفس۔ چھا ٹھیٖک؟ یہِ چھِ بیٛاکھ مشابہت۔ خۄدِ چھُ محدث نوٗری تہِ لیکھان، امام زمانن چھُ خۄدِ زیارتِ عاشورہ کرنس واریاہ تٲکیٖد کٔرمٕژ۔ یہِ گٔے بیٛاکھ مشابہت۔ دۄن یِن ملٲیِک مدتس، اکھ آے امام حسینس کتہِ ملٲیِک مدتس؟ کربلاہس منٛز۔ بیٚیہِ یِن پگاہ انشاءاللہ امام زمانس ملٲیِک مدتس۔ امام جعفر صادق فرماوان، کینٛہہ ملٲیِک چھِ تِم یِم کربلا وٲتۍ، اتہِ وٕچھُکھ پتہٕ امام حسین گوٚمُت شہیٖد۔ تِمو ترٛوو نہٕ پتہٕ یہِ زٔمیٖنہِ کربلا یَلہٕ کِہیٖنۍ۔ دوٚپُکھ، نہ، أسۍ روزو ہمیشہِ أتھۍ قبرِ أنٛدۍ أنٛدۍ طواف کران۔ دوٚپہس، یا امام صادق، تِم کٔژ ملٲیِک؟ دوٚپمَکھ، تِم ٲسۍ 4000 ملٲیِک۔ پتہٕ دوٚپنکھ، ییٚلہِ پگاہ میون مہدی ظہوٗر کرِ، یِم 4000 ملٲیِک نیرن روضے امام حضرت امام حسین پٮ۪ٹھ، گژھن مدتس کٔمِس؟ حضرت امام زمان علیہ الصلوۃ والسلام۔ اکھ صلوات۔ بیٚیہِ تہِ چھِ واریاہ چیٖز۔ فقط چھِ زٕے امام یِہنٛدِس لشکرس منٛز خواتیٖن تہِ آسہٕ۔ امام حسین، أمِس لشکرس منٛز آسا خواتیٖن تہِ آسہٕ نا؟ بیٚیہِ آسہِ پگاہ امام زمان۔ منٛزٕ باگ نہٕ کٲنٛسے امامس لشکرس منٛز خواتیٖن، فقط یِمنٕے دۄن۔ یہِ چھِ بیٛاکھ مشابہت اکھ حضرت امام حسینس تہٕ حضرت امام زمان علیہ السلامس۔ بیٛاکھ مشابہت اکھ کہِ یِمن دۄنوٕنی ہٕنٛدۍ انصار تہٕ یِہنٛدۍ دوسن مُختٔلِف قبیٖلن ہٕنٛدۍ، مُختٔلِف شہرن ہٕنٛدۍ۔ امام حسینس تہِ کیٛاہ ٲسۍ دوس؟ جون، فارسُک، ہورُک یورُک۔ امام زمان علیہ السلام سٕنٛدۍ پنٕنۍ نفر افریقہ منٛز زگزاگی سُنٛد کُس تام، ایران منٛز درٛامُت امام خامنائی، خبر کٔشیٖرِ منٛز کٔمِس آسہِ قٕسمتس۔ مثال، ہندوستان افغانیو منٛز ہُہ، یہِ افغانیو منٛز یہِ، چھا صحیح کتھ؟ یہِ چھُ بیٛاکھ خصلت رلان حضرت امام حسینس تہٕ امام زمان۔ دۄنوٕنی امامن چھُ انتظار۔ امام زمانس کیٛاہ چھِ کران أسۍ؟ امام حسینس اوس انتظار۔ ییٚمِس بچہِ بدُنیا آو، رسول اکرمو ووٚد۔ دوٚپُن، سُہ دۄہ کوٗتاہ کرٛیوٗٹھ آسہِ، ییٚمہِ دۄہ میون گوٚبُر کیٛاہ گژھِ؟ ییٚلہِ جناب زینب، جناب زہرا وٕچھان ٲسٕس، سۄ ٲس دَپان، ہاے تَتھ دۄہَس، یعنی انتظار اوسُکھ تَمہِ دۄہُک۔ امام حسن مجتبیٰ ٲس وَنان، میانہِ بایہِ، چٲنِس دۄہَس آسہِ نہٕ بیٛاکھ دۄہا کِہیٖنۍ۔ امیر المومنین اوس وَنان، مےٚ گژھِ مسجد منٛز خوٗن، خوٗنہٕ سۭتۍ ریشَس خضاب، ژےٚ گژھی کَتہِ میدانہِ؟ گوٚو، یِمن ٲس فیوٗچرس پٮ۪ٹھ نظر، منتظر ٲسۍ تَمہِ واقعہٕکۍ۔ دۄنوٕنۍ امامن چھِ منتظر، دۄنوٕنۍ امامن چھِ یِوان خط لیکھنہٕ۔ امام حسینس تہِ آیہِ خط لیکھنہٕ، بُلووُکھ خط لیکھۍ لیکھۍ۔ ییٚمِس امام زمانس چھِ عریٖض لیکھۍ لیکھۍ بُلاوان، دپان چھِس، "العجل، العجل"۔ اکھ صلوات۔ تۄہہِ توٚروٕ فِکرِ؟ یِم آسہٕ کینٛہہ مُشابہتہٕ، یِم حضرت امام زمان علیہ الصلوۃ والسلامس تہٕ امام حسینس علیہ السلامس پانہٕ ؤنۍ آسہٕ۔ لہذا ژےٚ تہٕ مےٚ کیٛاہ ذِمہٕ دٲری چھےٚ وۄنۍ؟ ژےٚ تہٕ مےٚ چھِ ذِمہٕ دٲری پنُن پان رلاوُن أمۍ سٕے امامس سۭتۍ، یُس اَسہِ منٛز چھُ، حٲضِر چھُ، یُس اَسہِ سۭتۍ وۄتھان بیٚہوان چھُ، ژٕ تہِ رلاو پنُن پان تٔمۍ سٕے سۭتۍ۔ یہِ چھِ ژےٚ تہٕ مےٚ ذِمہٕ دٲری۔ خۄدایا، واسطہٕ چھی حضرت امام زمان علیہ الصلوۃ والسلام سُنٛد۔ خۄدایا، أسۍ چھِ مُشکِلاتن منٛز گیٖر، مُہِماتن منٛز گِرفتار۔ أسۍ چھِ رنٛگ رنٛگ مُشکِلاتن منٛز گیٖر۔ خۄدایا، واسطہٕ چھی أمۍ سٕے مولوٗد سُنٛد، یُس پگاہ نیمہ شعبان بدُنیا یی۔ خۄداوندا، سانٮ۪ن مُشکِلاتن کر آسان، سانٮ۪ن مُشکِلاتن کٔرۍزِ آسان۔ الٰہی پروردگارا، أسۍ کۭتیاہ گۄناہ گار چھِ۔ سٲنۍ نامہ اعمال چھِ گۄناہو بٔرِتھ آمٕتۍ، خطاہو سۭتۍ بٔرِتھ آمٕتۍ۔ خۄدایا، واسطہٕ چھی امام زمان سُنٛد، سانٮ۪ن گۄناہن کر تہٕ گُزران۔ کۭژاہن ماجن ہٕنٛزٕ کۄچھِ چھےٚ خٲلی، اولاد دادِ چھِ ترسان۔ واسطہٕ چھی أمۍ سٕے مولوٗد سُنٛد، یُس پگاہ بدُنیا یِیہِ۔ خۄداوندا، واسطہٕ چھی امام زمان علیہ السلام سُنٛد، اولاد صالح کرتکھ نصیب۔ یِم اَسہِ مدِ نظر بیمار چھِ، یِم اَسہِ پننٮ۪ن نظرن تل یتھ گامس منٛز بیمار چھِ، یا خبر گیری کرنہٕ خٲطرٕ تام گٔے أکِس بیمارس نِش، یا دیٖگر بیمار سانٮ۪ن گرن منٛز چھِ، یا التماس چھُ گژھان کینٛژن بیمارن خٲطرٕ۔ خۄدایا، واسطہٕ چھی مہدی آخر زمان سُنٛد، امام زمان سُنٛد۔ خۄداوندا، یِمن کر شفایہِ عاجل عطا۔ خۄداوندا، سانٮ۪ن دادٮ۪ن تہِ کٔرزِ دوا۔ کۭتیاہ پٔرمٕتۍ لیکھمٕتۍ لڑکہٕ چھِ بے روزگار۔ واسطہٕ انوے حضرت مہدی سٕنٛزِ دٮ۪دِ جناب فاطمۃ الزہرا سُنٛد۔ الٰہی پروردگارا، روزگار احسن کرتکھ عطا، روزگار احسن کرتکھ عطا۔ یِم تہِ سانہِ قومٕکۍ طالب علم سٹوڈنٹ چھِ، یا حٲضِر، یا ییٚمہِ گامٕکۍ طالب علم سٹوڈنٹ، یا حٲضِر چھُ کانٛہہ سٹوڈنٹ، بواسطہ صدیقۃ الشہیدہ ام ابیہا حضرت فاطمۃ الزہرا سلام اللہ علیہا، الٰہی پروردگارا، امتحانن منٛز کرتکھ کامیٲبی عطا، امتحانن منٛز کرتکھ کامرٲنی نصیب۔ الٰہی پروردگارا، واسطہٕ چھی حضرت فاطمۃ الزہرا، یۄس دٮ۪د چھِ جناب امام زمانس علیہ الصلوۃ والسلامس، اسہِ سارنٕے ہٕنٛدۍ اموات تہٕ اسلاف کرتکھ داخل جنت۔ خۄدایا، واسطہٕ چھی امام زمان سُنٛد۔ الٰہی پروردگارا، دشمنان اسلام، دشمنان انسانیت، امریکہ اسرائیل کرتن نیست و نابود، امریکہ اسرائیل کرتن نیست و نابود، یِہنٛدۍ اعوان تہٕ انصار تہٕ یِہنٛدۍ مددگار کرتکھ نیست و نابود۔ لشکر اسلامس کٔرزِ فتح نصرت عطا، ایرانس کر فتح نصرت نصیب۔ اسہِ سارنٕے ہٕنٛدۍ اموات، اسلاف، مرحوٗمیٖن، تازٕ مرحوٗمیٖن، ییٚمہِ گامٕکۍ اموات، اسلاف تہٕ مرحوٗمیٖن، یِمو یتھ مجلس اہتمام تہٕ انصرام کوٚر یا یِمو نذرانہٕ پیش کوٚر، نذر و نیاز ادا کوٚر، یِمن تمامن ہٕنٛدۍ اموات تہٕ اسلاف کرتکھ داخل جنت۔ خۄدایا، بخشش کٔرزٮ۪کھ عطا، رحمت کٔرزٮ۪کھ عطا، غفران کٔرزٮ۪کھ عطا، رضوان کٔرزٮ۪کھ عطا، نعمات کرتکھ عطا، قبر تِہنٛز پُر نوٗر، سٲکِن کرتکھ در اعلیٰ علیین، بحرمت و بحق ثواب۔